السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، وٕنکیٚس چھِ کشمیٖرس منٛز اکھ ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان، یتھ منٛز زن وٕچھنہٕ چھُ یِوان کہِ أکِس ٹُویلَس منٛز ییٚمہِ منٛز زن آب گژھِ نیرُن، تَمہِ منٛز چھُ آب تہِ نیران تہٕ آبس سۭتۍ سۭتۍ چھُ تَمہِ منٛز نار تہِ نیران۔ یہِ ویٖڈیو کلپ چھُ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ ییٚمہِ ساتہٕ تُہۍ یہِ ویٖڈیو کلپ وٕچھِو، یقیٖنی یِیِو نہٕ تۄہہِ پننٮ۪ن أچھن پٮ۪ٹھ کہِ کِتھ کٔنۍ ہیٚکہِ اَکہِ ٹُویل منٛز آب تہِ نیٖرِتھ تہٕ نار تہِ نیٖرِتھ۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برونٛہہ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ یِوان یہِ رِکویسٹ کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یتھ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ 40 سال سے اس ڈگ ویل سے آگ نکل رہی ہے۔ ناظرین، یہ حیران کر دینے والی خبر جو ہے، یہ میں آپ کو حیات پورہ لولاب سے دکھا رہا ہوں۔ یہ آپ جو دیکھ رہے ہیں، یہ ڈگ ویل ہے۔ یہ ڈگ ویل مشین سے کھودا گیا تھا آج سے 40 سال پہلے، لیکن آج بھی اس ڈگ ویل سے آگ نکل رہی ہے۔ دن کا سمے ہے، آپ کو آگ نظر نہیں آئے گی، لیکن آپ کو دکھاؤں گا میں کیسے آگ اس ڈگ ویل سے نکل رہی ہے۔ ہے سر، تُہۍ ہٲیِو کِتھ کٔنۍ چھِ۔ ناظرین، آپ کو دکھانا چاہوں گا، یہ جو انہوں نے گھاس اس پہ لگائی، اس گھاس میں آگ لگی۔ حالانکہ جب میں نیچے سے بھی یہ گھاس اٹھاؤں گا، یہ گھاس، اس میں کسی جگہ سے آگ نہیں ہے۔ تو جب اس کو میں، چلو، ہے سو تُہۍ ہٹو اکھ پنُن، یہِ کٔرِو ژھۄٹٕے تُہۍ، یہِ کٔرِو ژھۄٹھ تُہۍ۔ ژھٕنو سُہ ترٛٲوِتھ، لو، دوٗر۔ دیکھ لیجیے ناظرین، اس وقت بھی اس ڈگ ویل سے آگ نکل رہی ہے۔ اور یہ آپ پائپ دیکھ رہے ہیں، اس سے پانی نیچے بہتا ہے، ٹھیک ہے، اوپر سے آگ ہے۔ اور کیسے آگ آپ کو نظر آئے گی، میں دکھاؤں گا آپ کو۔ آپ اس نیوز کو پہلے شیئر کیجیے گا، ہر ایک ہمارے اعلیٰ افسروں تک اس خبر کو پہنچائیے گا۔ یہ دیکھ لیجیے ناظرین، یہ گھاس ہے، یہ بالکل جلی ولی کچھ بھی نہیں ہے۔ اس سے پہلے میں نے ٹیسٹ کیا تھا، اب پھر سے میں ٹیسٹ کر رہا ہوں۔ یہ دیکھ لیجیے آپ، یہ اس میں آگ۔ دوستو، یہِ ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ، یُس زن یہِ ٹُویل چھُ، یہِ چھُ ڈسٹرکٹ کۄپوارٕ کِس حیات پورہ گامس منٛز۔ اتہِ کٮ۪ن لُکن ہُنٛد ونُن چھُ کہِ 40 ؤری برونٛہہ چھُ آمُت یہِ 200 فُٹ کھۄتہٕ زیادٕ سرٛوٚن یہِ ٹُویل کھننہٕ۔ تنہٕ پٮ۪ٹھے چھُ ووتمُت امہِ ٹُویل منٛز آبس سۭتۍ نار تہِ نیران۔ وۄنۍ چھِ اتہِ کٮ۪ن لُکن ہُنٛد ونُن کہِ اتھ ٹُویلس منٛز چھُ آبس سۭتۍ سۭتۍ میتھین گیس تہِ نیران۔ مگر تُہۍ تہِ ؤنۍزیو اَسہِ کومنٹن منٛز ضروٗر کہِ تۄہہِ کیٛاہ چھُ باسان کہِ کمہِ وجہ سۭتۍ آسہِ امہِ ٹُویل منٛز آبس سۭتۍ سۭتۍ نار تہِ نیران۔ فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام، مگر یہِ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام سارنٕے خدا حافظ۔